ییٚمہِ کائناتُک سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚمِس انسانس یعنی صبح اتھ حالتس اندر گژھِ، یُس صبحن اتھ حالتس اندر وتھِ نندرِ، أمِس آسہِ رۄبِ کائناتن، یہِ آسہِ رۄبِ کائناتن تتھ معاشرس اندر تھوٚومُت یُس زن امن و امانُک معاشرٕ آسہِ۔ اور دوٚیِم چیٖز فرمووُکھ، أمِس آسہِ رۄبِ کائناتن أکِس دۄہس خٲطرٕ رزقُک انتظام کوٚرمُت، یعنی صبح پٮ۪ٹھ تہٕ شام تام آسہِ أمِس رزق میسر۔ اور تُہۍ وٕچھِو، أسۍ اگر پانس کُن نظر ترٛاوو، اَسہِ چھُ ؤری وادن خٲطرٕ آسان، ؤریس خٲطرٕ، دۄن ترٛٮ۪ن ترٛٮ۪ن ؤرین خٲطرٕ چھُ اَسہِ آسان گرس اندر رزق میسر۔ لیکن اتہِ آو بیان کرنہٕ، ییٚمِس أکِس دۄہس تہِ آسہِ رزق میسر، اور ترٛیٚیِم نعمت کٔرٕکھ بیان، یُس زن تندرست آسہِ۔ إن الحمد لله إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قال إبراهيم رب اجعل هذا بلدا آمنا وارزق أهله من الثمرات من آمن منهم بالله واليوم الآخر. وقال الله تعالى في موضع آخر: أولم نمكن لهم حرما آمنا يجبى إليه ثمرات كل شيء رزقا من لدنا ولكن أكثرهم لا يعلمون. وقال النبي صلى الله عليه وسلم: من أصبح منكم معافى في جسده آمنا في سربه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك علما نافعا ورزقا واسعا وحلالا طيبا وعملا متقبلا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما، رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غفلت مشراو غٲفِل پانو، دۄہ اَکہِ ترٛاوُن چھُے سنسار۔ غفلت مشراو غٲفِل پانو، دۄہ اَکہِ ترٛاوُن چھُے سنسار۔ ترٛاوِ نینا منٛز نادانو، دۄہ اَکہِ ترٛاوُن چھُے سنسار۔ غفلت مشراو غٲفِل پانو، دۄہ اَکہِ ترٛاوُن چھُے سنسار۔ دُنیاہن کٔر کس وفادٲری، کُن کُن سکندر خٲلی درٛاے۔ دُنیاہن کٔر کس وفادٲری، کُن کُن سکندر خٲلی درٛاے۔ غروٗر کمیُک چھُے ژےٚ نادانو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ ترٛاوِ نَے نا منٛز مٲدانو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ زندگی دِژنَے ذاتِ یزدانن، کتہِ راوروُتھ از تامتھ۔ زندگی دِژنَے ذاتِ یزدانن، کتہِ راوروُتھ از تامتھ۔ پننِس پانس لاگ حسابو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ ترٛاوِ نَے نا منٛز مٲدانو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ پتہٕ پتہٕ روٗدُکھ بس شیطانس، ڈاکہٕ تٔمۍ ترٛووُے ایٖمانس۔ پتہٕ پتہٕ روٗدُکھ بس شیطانس، ڈاکہٕ تٔمۍ ترٛووُے ایٖمانس۔ مشرف گوٚمُت چھُے ژےٚ قرآنو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ ترٛاوِ نَے نا منٛز مٲدانو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ پایس پٮ۪کھ پتہٕ وٲتِتھ بُجرس، ییٚلہِ نہٕ آسی ہٮ۪س جسمس۔ پایس پٮ۪کھ پتہٕ وٲتِتھ بُجرس، ییٚلہِ نہٕ آسی ہٮ۪س جسمس۔ جوٲنی ہُنٛد گژھی پشتاو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ ترٛاوِ نَے نا منٛز مٲدانو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ سُلہِ سُلہِ شاہد گژھتو بیدار، ٲخرت کیُتھ وٕچھ سامان۔ سُلہِ سُلہِ شاہد گژھتو بیدار، ٲخرت کیُتھ وٕچھ سامان۔ تتہِ ما کانٛہہ کٲنٛسہِ درکارو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ غفلت مٔشراو غٲفِل پانو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ ترٛاوِ نَے نا منٛز مٲدانو، دۄہ اَکہِ ترٛاوُن چھُے سمسار۔ تمام قٕسمٕکۍ تعریٖف، تمہیٖد، بُزرگی، برتری، شُکر و سپاس اللہ تبارک و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، یُس ییٚمہِ کائناتُک نظام پکناون وول، بٮ۪مارن شفا بخشن وول، بے اولادن اولاد دِنہٕ وول، پتھر پیٚمتٮ۪ن تھوٚد تُلن وول، اکھ حضرت اللہ جل شانہ جل ذکرہ، ییٚمِس نہٕ کانٛہہ چھُ شریٖک، نہ اوسمُت تہٕ نہ شوٗبٮ۪س کانٛہہ انبیاء کرامن اندر علیہم الصلوۃ والسلام، نہ شوٗبٮ۪س کانٛہہ بزرگانِ دیٖنن اندر اور نہ اولیاء کاملینن اندر کانٛہہ۔ تِکیازِ سُہ چھُ وحدہ لا شریٖک پروردگار، ییٚمہِ کائناتُک نظام پکناون وول۔ اور یِم لوٗکھ رۄبِ کائنات سٕنٛدِس وحدانیتس سۭتۍ، ربوبیتس سۭتۍ شریٖک چھِ ٹھہراوان، تِم چھِ بڑِ گۄنہٕکۍ شکار سپدان۔ یتھ متعلق فرماوان رۄبِ کائنات، "إن الشرك لظلم عظيم"۔ یعنی یُس یہِ شرک چھُ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ دیُتمُت قرار رۄبِ کائناتن بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، امی گۄنہٕکۍ شکار چھِ یِم سپدان، یِم زن رۄبِ کائناتس سۭتۍ بدل کانٛہہ چھِ شریٖک ٹھہراوان، یِم زن رۄبِ کائناتس بغٲر بدل کٲنٛسہِ برونٛہہ کَنہِ چھِ پنُن کلہٕ جُکاوان، یِم زن بدل کٲنٛسہِ برونٛہہ کَنہِ چھِ اللہ تعالیٰ ہس بغٲر پنُن یہِ کلہٕ جُکاوان۔ یعنی یِم اللہ تعالیٰ ہس بغٲر بدل کٲنٛسہِ حاجت روا، مشکل کشا، فریاد رس چھِ زانان، یِم چھِ امہِ بڑِ گۄنہٕکۍ شکار سپدان۔ یتھ متعلق فرمو رۄبِ کائناتن کہِ یہِ گۄناہ کرہو نہٕ بہٕ معاف، تِکیازِ یہِ چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ دیُتمُت قرار رۄبِ کائناتن، اور یہِ گۄناہ ییٖوٕ نہٕ معاف کرنہٕ یوٚتام نہٕ امہِ گۄناہ نِش گٔژھِو اجتناب کران، یوٚتام نہٕ توبہٕ گٔژھِو کران اللہ تعالیٰ سٕنٛدِ دربار، یوٚتامتھ نہٕ امہِ گۄناہ نِش باز یِیِو اور اللہ تعالیٰ سٕنٛدِس عبادتس کُن لٲگِو پنُن پان، ادٕ کروٕ معاف رۄبِ کائنات۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریٖفن سۭتۍ ٲسِن بے شمار درود و سلام، درود و برکات، درود و عظمت، درود و قدرت بر ذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ یِم یتھ امتس کُن آے رہبر تہٕ رہنما بنٲیِتھ سوزنہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اور اللہ تبارک و تعالیٰ ہن یُس تہِ یِمن پٮ۪ٹھ علم نٲزِل فرمو، یہِ کینٛژھا یِمن پٮ۪ٹھ نٲزِل فرمو رۄبِ کائناتن، یِم گٔے یتھ امتس پٮ۪ٹھ سُہ ہاوان تہٕ باوان، یِم گٔے یتھ امتس رہبری تہٕ رہنمٲیی کران، یِم گٔے پرٛٮ۪تھ کانٛہہ مسلہٕ ہیٚچھناوان یتھ امتس۔ اور امہِ خٲطرٕ پیٚیہِ سٮ۪ٹھاہ تکالیف برداشت کرٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی کینٛژن جاین آو جسمانِ مبارک لہو لہان کرنہٕ، یِہنٛدۍ دندانِ مبارک آیہِ شہید کرنہٕ، کینٛژن جاین آیہِ پامہٕ دِنہٕ، ہے، یِم چھِو مجنون، یِم چھِو دیوان، یِم چھِو شاعر، نعوذ باللہ۔ لیکن یِم ہٹے نہٕ پتھ پننہِ دعوت نِش۔ یِم گٔے یِم عقیدِ توحیدٕچ دعوت دِوان، یِم گٔے رۄب سٕنٛز وحدانیت بیان کران، یِم گٔے رۄب سُنٛد کُنٮ۪ر بیان کران۔ اور اللہ تبارک و تعالیٰ ہن کٔر یِمن کامیٲبی تہٕ کامرٲنی عطا۔ از تہِ اگر مسلمان، از تہِ اگر أسۍ اللہ تعالیٰ سٕنٛدِس کُنٮ۪رس کُن دعوت دِنہٕ وٲلۍ بنو، از تہِ اگر أسۍ عقیدِ توحیدٕچ دعوت دِنہٕ وٲلۍ بنو، اسہِ تہِ کرِ کامیاب تہٕ کامران رۄبِ کائنات۔ حمد و ثنا تہٕ درود و سلام پتہٕ یُس مےٚ مُنٲسِب زون پنُن موضوع تۄہہِ برونٛہہ کَنہِ بیان کرُن، سُہ چھُ امن و امان، امِچ اہمیت کیٛاہ چھِ تہٕ امِکۍ اسباب کٕم چھِ۔ گۄڈٕنیتھ وٕچھِو تُہۍ مُسلمانو، یُس یہِ امن و امان چھُ، یہِ چھِ اکھ بٔڑ نعمت رۄبِ کائنات سٕنٛدِ طرفہٕ، یہِ چھِ اکھ بٔڑ دولت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ تِکیٛازِ یتھ معاشرس اندر امن و امان آسہِ، یتھ معاشرس اندر امن آسہِ برقرار، اور اتھ معاشرس اندر یِم روزن وٲلۍ لوٗکھ آسن، یِم کرن اطمینانٕچ زندگی گُزر بسر، یِم کرن سکوٗنٕچ زندگی بسر، یِم کرن خوشگوار زندگی بسر، ییٚلہِ یِہنٛدِس معاشرس اندر آسہِ امن و امان۔ چاہے اتھ معاشرس اندر خواتین ٲسۍتن، چاہے لۄکٕٹۍ بچہِ ٲسۍتن، چاہے جوان ٲسۍتن، چاہے بُزرگ ٲسۍتن، ییٚلہِ معاشرس اندر آسہِ امن و امان، یِم سٲری چھِ سکوٗنٕچ زندگی بسر کران۔ چاہے غریٖب ٲسۍتن کانٛہہ یا أمیٖر ٲسۍتن کانٛہہ، چاہے جوان ٲسۍتن کانٛہہ یا کمزور ٲسۍتن کانٛہہ، یِم چھِ سٲری سکوٗنٕچ زندگی کران گُزر، ییٚلہِ زن معاشرس اندر آسہِ امن و امان قٲیِم۔ اور ییٚلہِ معاشرس اندر مُسلمانو امن و امان آسہِ قٲیِم، اتٮ۪ن ہُنٛد چھُ پرٛٮ۪تھ کانٛہہ مُسلمان پنُن جان، پنُن اہل و عیال، پنُن مال دولت، پنُن عزت، یعنی أمِس چھُ معلوٗم آسان کہِ میون یہِ عزت چھُ محفوٗظ، میون مال دولت چھُ محفوٗظ، میون اہل و عیال چھُ محفوٗظ، تِکیٛازِ أمِس چھُ معلوٗم آسان، بہٕ چھُس تتھ سماجس اندر روزن وول، یتھ سماجس اندر امن و امانٕچ دولت چھِ آمٕژ عطا کرنہٕ۔ اور امہِ برعکس وٕچھِو تُہۍ مُسلمانو، یتھ معاشرس اندر امن و امان آسہِ نہٕ کینٛہہ، یتھ معاشرس اندر فساد آسہِ، یتھ معاشرس اندر بگاڑ آسہِ، یتھ معاشرس اندر لڑایہِ تہٕ جھگڑٕ آسن آسان، اور اتھ اندر ییٚمِس انسان سُنٛد، أکِس انسان سُنٛد عزت چھُنہٕ روزان محفوٗظ کینٛہہ، اتھ اندر چھُ یِوان مُسلمانن ہُنٛد انسٲنیتُک یہِ عزت چھُ یِوان پامال کرنہٕ، یِہُنٛد مال دولت چھُ یِوان لوٗٹنہٕ، اور اتہِ چھِ قتل و غارتٕکۍ بازار یِوان گرم کرنہٕ، اتہِ چھُنہٕ کٕہٕنۍ تہِ انسان اتھ معاشرس منٛز سکوٗنٕچ زندگی بسر کران۔ اور نہ چھُ اتہِ اتھ معاشرس اندر کانٛہہ ہٮ۪کان پننِس کاربارس نیٖرِتھ، یعنی کانٛہہ آسہِ مُلٲزِم، کانٛہہ آسہِ مزدوٗر، یِم چھِنہٕ کٕہٕنۍ تہِ ہٮ۪کان پننہِ گرِ نیٖرِتھ، تِکیٛازِ یِمن چھُ آسان معلوٗم، اگر بہٕ ڈیوٹی درٛاوُس، اگر بہٕ مزدوٗرِ درٛاوُس، اگر بہٕ دُکانس پٮ۪ٹھ درٛاوُس، میٲنِس اہل و عیالس واتہِ تکلیٖف، میٲنِس عزتس واتہِ ٹھیس، تِکیٛازِ بہٕ چھُس تتھ سماجس اندر روزن وول، یتھ سماجس اندر بد امنی چھِ، یُس سماج بد امنی ہُنٛد شکار چھُ سپدیومُت۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے امن و امانٕچ زندگی عطا، اَسہِ کٔرِن امن و امانُک معاشرٕ عطا پروردگار۔ تِکیٛازِ مُسلمانو، یُس یہِ بد امنی چھِ، یہِ چھُ تیوٗتاہ خطرناک اکھ چیٖز، اتٮ۪ن ہُنٛد نہ چھُ انسان پنُن جان محفوٗظ ہٮ۪کان وٕچھِتھ، نہ چھُ پنُن عزت ہٮ۪کان محفوٗظ تھٲیِتھ، نہ چھُ پنُن اہل و عیال ہٮ۪کان محفوٗظ تھٲیِتھ۔ تُہۍ چھِو مُسلمانو، ییٚتٮ۪ن ہُنٛد اکھ انسان ؤری وادن چھُ محنت کران، مشقت کران، امہِ پتہٕ چھُ أمۍ آسان حلال رزق تھوٚومُت جمع کٔرِتھ، مال دولت تھوٚومُت جمع کٔرِتھ، اور أتھۍ مال دولتس چھُ أمِس سیکنڈن منٛز یِوان لوٗٹ مار کرنہٕ۔ یِہوٚے چھُ أمِس ہڑپ یِوان کرنہٕ زبردستی، تِکیٛازِ ییٚلہِ بد امنی ہُنٛد معاشرٕ چھُ آسان شکار سپدیومُت، اتہِ چھُ لوٗٹ مار یِوان کرنہٕ، اتہِ چھِ قتل و غارتٕکۍ بازار یِوان گرم کرنہٕ۔ اور تُہۍ وٕچھِو، ییٚمہِ عزت خٲطرٕ اکھ انسان، ییٚمہِ عزت خٲطرٕ اکھ مُسلمان پنُن جان دِنہٕ خٲطرٕ چھُ آسان قۄربان، لیکن أمۍ سٕنٛدِس اتھ عزتس پٮ۪ٹھ ییٚلہِ وار چھُ یِوان کرنہٕ، ییٚلہِ یِہوٚے انسان چھُ یِوان ٹارگیٹ بناونہٕ، ییٚلہِ یِہوٚے انسان چھُ یِوان نشانہٕ بناونہٕ، أمۍ سٕنٛدِس عزتس چھُ یِوان نشانہٕ بناونہٕ، أمۍ سُنٛد عزت چھُ یِوان پامال کرنہٕ۔ تُہۍ چھِو، یہِ زانہِ سُے شخص ییٚمۍ سُنٛد عزت پامال چھُ یِوان کرنہٕ۔ اللہ تعالیٰ تھٲیِن سون عزت محفوٗظ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہُنٛد عزت تھٲیِن محفوٗظ پروردگار۔ اور ییٚمۍ سُنٛد عزت پامال چھُ یِوان کرنہٕ، یہِ شخص چھُ پتہٕ دپان، کاش اگر یتھ زٔمیٖنس چاہ گژھِ ہا، کاش اگر ییٚمہِ زٔمیٖنُک سیٖنہٕ پھٹہِ ہا، بہٕ وسہٕ ہا زِندَے اتھ چاہس اندر، تِکیٛازِ مےٚ چھَنہٕ وۄنۍ یتھ دُنیاہس اندر روزنس گُنجٲیش کِہیٖنۍ تہِ۔ تِکیٛازِ ییٚلہِ أکِس اِنسانس عزتس چھُ واتان ٹھیس، ییٚلہِ أکِس اِنسانس عزتس پٮ۪ٹھ چھُ وار یِوان کرنہٕ، أمِس چھُ سٮ۪ٹھاہ تکالیٖف واتان اَمہِ ساتہٕ۔ اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے ہُنٛد عزت محفوٗظ، اَسہِ کٔرِن پنٕنۍ حفاظت رۄبِ کائنات۔ تِکیٛازِ ییٚلہِ معاشرٕ چھُ آسان بد امنی ہُنٛد شِکار، ییٚلہِ زن لا قانوٗنیت چھِ آسان معاشرس اندر، یعنی کٕہٕنۍ قانوٗن چھُنہٕ آسان آمُت لاگوٗ کرنہٕ، کٕہٕنۍ قانوٗن چھُنہٕ آسان معاشرس اندر لاگوٗ آمُت کرنہٕ، اور اتھ معاشرس اندر یِم زن روزن وٲلۍ لوٗکھ چھِ آسان، یِم چھِنہٕ پنٕنۍ کٕہٕنۍ تہِ کٲم ہٮ۪کان سر انجام دِتھ۔ یعنی یِم زن یِمن پٮ۪ٹھ فرٲیض چھِ آمٕتۍ عٲیِد کرنہٕ، یِم چھِنہٕ یِم تہِ ہٮ۪کان اطمینان سان سر انجام دِتھ کینٛہہ۔ یِمن چھُ اتھ اندر خلل واتان۔ یِہوٚے وجہ اوس مُسلمانو، ییٚلہِ زن حضرت ابراہیم علیہ الصلوۃ والسلام، ییٚلہِ زن یِمو پنُن اہل و عیال ترٛوو مکۃ المکرمہس اندر، ییٚلہِ زن یِمو پنُن اہل و عیال تتھ بے آب و گیاہ وادی اندر ترٛوو، اور امہِ پتہٕ لٔگۍ یِم دعا کرنہِ رۄبِ کائنات سٕنٛدِ دربار کہِ پروردگارا، یہِ شہر بناوُن امن و امانُک شہر۔ تِکیٛازِ اللہ تعالیٰ کرن بیان سورہ بقرہ کہِ حوالہٕ فرماوان رۄبِ کائنات، وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ هَذَا بَلَدًا آمِنًا وَارْزُقْ أَهْلَهُ مِنَ الثَّمَرَاتِ مَنْ آمَنَ مِنْهُمْ بِاللَّهِ وَالْيَوْمِ الْآخِرِ۔ اللہ تبارک و تعالیٰ کرن بیان، فرماوان ییٚلہِ دعا اوس منگان ابراہیم علیہ الصلوۃ والسلام، دعا کیٛاہ اوس منٛگان؟ دعا اوس منٛگان، اے میانہِ پروردگار، یتھ بے آب و گیاہ وادی اندر ترٛووُے مےٚ پنُن اہل و عیال۔ پروردگارا، یُس یہِ بے آب و گیاہ وادی چھِ، رب العالمین، یہِ بناوُن امن و امانُک شہر، یہِ دِن امن و امانُک شہر قرار۔ اور یُتُے یوتُن نہٕ کینٛہہ، بلکہِ فرمووُکھ امہِ پتہٕ، وارزق اہلہ من الثمرات من آمن باللہ والیوم الآخر۔ پروردگارا، بیٚیہِ کر یِمن رزق عطا، یِمن کر تِمو وتو کرُکھ رزق عطا، یُس نہٕ یِہنٛدِس وہم و گُمانس اندرٕے آسہِ۔ اور امہِ پتہٕ کرن بیان کہِ پروردگارا، یِم ژےٚ پٮ۪ٹھ ایمان انن وٲلۍ، یِم ٲخرت کِس دۄہس پٮ۪ٹھ چھِ ایمان انن وٲلۍ، یِمن کر سکوٗنٕچ زندگی عطا، یِمن کر زندگی سکوٗنٕچ عطا، یِہنٛدِ خٲطرٕ کر کھٮ۪ن چٮ۪نُک انتظام۔ تُہۍ چھِو مُسلمانو، یِم زٕ چیٖز چھِ معاشرس منٛز ضروٗری کامیٲبی خٲطرٕ۔ یعنی اکھ أکِس انسانس کھٮ۪ن چٮ۪ن اور دوٚیِم چیٖز گوٚو امن و امانٕچ زندگی۔ اگر یِم زٕ چیٖز چھِ معاشرس اندر یِوان لبنہٕ، زٲنۍزیو معاشرٕ چھُ کامیاب، زٲنۍزیو یہِ سماج چھُ کامیاب۔ اگر امن و امان اوس معاشرس اندر قٲیِم گوٚمُت، تِکیازِ اوے موٗجوٗب ٲسۍ یِمے زٕ چیٖز طلب کران حضرت ابراہیم علیہ الصلوۃ والسلام۔ اور مکۃ المکرمہ، امہِ پتہٕ بنوو اللہ تبارک و تعالیٰ ہن یہِ امن و امانُک شہر۔ تِکیازِ یہِ اوسُکھ نہٕ دعا منٛگن وول مےٚ تہٕ ژےٚ ہیوٗ کمزور انسان۔ یہِ اوس دعا منٛگن وول ابراہیم علیہ الصلوۃ والسلام، ییٚمِس زن لقب دیُت رۄبِ کائناتن خلیل اللہ، کہِ یہِ چھُ پروردگار سُنٛد یار، یہِ چھُ رۄبِ کائنات سُنٛد دوست۔ اور أمۍ سُنٛدُے دعا کوٚر رۄبِ کائناتن قبوٗل۔ اَمہِ پتہٕ بنووُن امن و امانُک شہر یہِ مکۃ المکرمہ۔ اور یِمن کوٚرُن اَمہِ پتہٕ مکۃ المکرمہس اندر یِم روزن وٲلۍ، یِمن چھُ تِمو وتو کران رزق عطا رۄبِ کائنات، یعنی یپٲرۍ نہٕ یِہنٛدِس وہم و گُمانس اندرٕے چھُ آسان۔ اور تُہۍ چھِو، یوٗتاہ أکِس انسانس کھٮ۪ن چٮ۪نُک چھُ ضروٗری، یعنی کھٮ۪ن چٮ۪ن چھُ أکِس انسانس ضروٗری، امہِ کھۄتہٕ زیادٕ اہمیت آیہِ دِنہٕ اتھ امن و امانس۔ اوے موٗجوٗب ٲسۍ امیُک سوال کران حضرت ابراہیم علیہ الصلوۃ والسلام۔ اور رۄبِ کائناتن وٕچھِو تُہۍ، دعا تہِ کیٛاہ کوٚر قبوٗل۔ فرماوان، مکۃ المکرمہس اندر امہِ دُہٕکہِ نتیٖجہٕ، امہِ دُہٕکہِ وجہ سۭتۍ، فرماوان، مکۃ المکرمہس اندر چھُ شکار کرُن تہِ حرام، اور اگر شکار لبنہٕ یِیہِ، سُہ ژلناوُن تہِ حرام، اور اگر کانٛہہ چیٖز پتھر آسہِ، سُہ تھوٚد تُلُن تہِ، تھوٚد تُلنس چھُ آمُت منع کرنہٕ۔ اور اگر کانٛہہ کٲنٛسہِ انسانس خٲطرٕ سونٛچہِ ظُلم و زیادتی ہُنٛد، فرماوان، أمِس چھُ خطرناک وعید آمٕژ بوزناونہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ تیوٗتاہ دِتُکھ یہِ امن و امانُک شہر قرار رۄبِ کائنات۔ تِکیازِ اللہ تعالیٰ چھُ کران بیان، وَمَن يُرِدْ فِيهِ بِإِلْحَادٍ بِظُلْمٍ نُذِقْهُ مِنْ عَذَابٍ أَلِيمٍ۔ فرماوان، یُس مسجد حرامس منٛز ذرہ برابر تہِ چھُ یژھان بگاڑ تُلُن، فساد تُلُن، أمِس چھُ دردناک عذابٕچ وعید بوزناوان ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور وٕچھِو مُسلمانو، یہِ ٲس مکۃ المکرمہٕچ حالات۔ یعنی اتہِ اوس امن و امان قٲیِم کوٚرمُت رۄبِ کائناتن، مگر أتھۍ مکۃ المکرمہس اندر یِم ارد گرد روزن وٲلۍ لوٗکھ ٲسۍ، یِم ٲسۍ بدامنی ہٕنٛدۍ شکار۔ اتہِ اوس قتل و غارتٕکۍ بازار یِوان گرم کرنہٕ، اتہِ اوس دِن دہاڑے یِوان لوٗکن ہُنٛد عزت لوٗٹنہٕ، اتہِ اوس لوٗکن ہُنٛد مال یِوان ہڑپ کرنہٕ، یِم زن اتھ مکۃ المکرمہس أنٛدۍ پٔکۍ ٲسۍ روزن وٲلۍ لوٗکھ۔ یعنی یِم ٲسۍ بدامنی ہٕنٛدۍ شکار۔ لیکن رۄبِ کائنات چھُ یِمن پنُن احسان یاد پیاوناوان، یِمن مکین، یِمن کفارن چھُ احسان یاد دِوان ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ کران بیان، أَلَمْ يَرَوْا أَنَّا جَعَلْنَا حَرَمًا آمِنًا وَيُتَخَطَّفُ النَّاسُ مِنْ حَوْلِهِمْ أَفَبِالْبَاطِلِ يُؤْمِنُونَ وَبِنِعْمَةِ اللَّهِ يَكْفُرُونَ۔ یِمن مکین کفارن، یِمن پنُن یہِ احسان یاد دِوان رۄبِ کائنات۔ یِمنٕے کران بیان، فرماوان، اتھ مکۃ المکرمہس اندر اوس امن و امان قٲیِم، لیکن یِم ٲسۍ اتھ ارد گرد روزن وٲلۍ، یِم ٲسۍ بد امنی ہٕنٛدۍ شکار۔ أفبالباطل يؤمنون وبنعمة الله يكفرون۔ اور یِمن اوس اللہ تعالیٰ ہن یعنی ییٖژاہ بٔڑ دولت کٔرمٕژ عطا، ساروی کھۄتہٕ بٔڑ دولت کٔرمٕژ عطا یہِ امن و امانٕچ زندگی۔ لیکن یِم زن اتھ ارد گرد روزن وٲلۍ لوٗکھ ٲسۍ، یِم ٲسۍ امہِ باوجوٗد، یِم ٲسۍ باطل معبوٗدن ہٕنٛز عبادت کران، یِم ٲسۍ اللہ تعالیٰ ہس بغٲر بدل یِمن بُتن برونٛہہ کنہِ سجدٕ تراوان، یِم ٲسۍ یِمن بُتن پنٕنۍ حاجت روا تہٕ مشکل کُشا زانان۔ یِم ٲسۍ امہِ باوجوٗد تہِ اللہ تعالیٰ سٕنٛز نافرمٲنی کران، اللہ تعالیٰ سٕنٛز ناشُکری ٲسۍ کران۔ لیکن اللہ تعالیٰ ہن ٲس یِمن بٔڑ نعمت کٔرمٕژ عطا۔ اور اللہ تعالیٰ یِمن پزِ ہا، اگر یِمن اللہ تعالیٰ ہن ٲس یہِ بٔڑ نعمت کٔرمٕژ عطا، یِم گژھن صرف کرٕنۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، پرٛٮ۪تھ کانٛہہ عبادت گژھن یِم اللہ تعالیٰ سٕنٛدِ خٲطرٕ بجا انٕنۍ۔ اور یِم گژھن اللہ تعالیٰ ہس برونٛہہ کُن عاجزی تہٕ انکسٲری سان روزٕنۍ، عاجزی تہٕ انکسٲری ہُنٛد اظہار کرٕنۍ۔ یِم گژھن نہٕ بدل کٲنٛسہِ برونٛہہ کُن پوٗجا پاٹھ کرٕنۍ۔ یِم گژھن نہٕ اللہ تعالیٰ سٕنٛزن یِمن نعمژن پٮ۪ٹھ ناشُکری کرن وٲلۍ بنٕنۍ۔ یِم گژھن نہٕ اللہ تعالیٰ سۭتۍ شریٖک ٹھہراون وٲلۍ بنٕنۍ۔ اور یُتُے یوتن نہٕ کینٛہہ مُسلمانو، تُہۍ چھِو یِمن مکہ کٮ۪ن یِمن کُفارن ہٕنٛز ہٹ درمی کیٛاہ ٲس؟ تُہۍ چھِو ہٹ درمی کیٛاہ ٲس؟ ییٚلہِ دعوت گٔے دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وقالوا إن نتبع الهدى معك نتخطف من أرضنا۔ ییٚلہِ یِمن دعوت گٔے دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم لٔگۍ واپس جواب دِنہِ، وقالوا إن نتبع الهدى معك نتخطف من أرضنا۔ یعنی اگر أسۍ تُہنٛدِس ہدایتس بنو تابعدٲری کرن وٲلۍ، اگر أسۍ تُہنٛدِس اتھ دیٖنِ اسلامس بنو پابندی کرن وٲلۍ، اگر أسۍ تُہنٛدِس اتھ دیٖنِ اسلامس بنو تابعدٲری کرن وٲلۍ، أسۍ گژھو تیٚلہِ بد امنی ہٕنٛدۍ شکار۔ یعنی یِم ٲسۍ دپان، اگر أسۍ اسلام کرو قبوٗل، اگر أسۍ فرما بردٲری کرو اللہ تعالیٰ سٕنٛز تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز، یِم ٲسۍ دپان، امہِ سۭتۍ گژھو أسۍ بد امنی ہٕنٛدۍ شکار۔ تِکیازِ یِمن اوس نہٕ معلوٗم، یِمن اوس نہٕ سمجھ کوٚرمُت عطا رۄبِ کایناتن، یِمن اوس نہٕ امیُک یہِ فہم کوٚرمُت عطا رۄبِ کایناتن۔ تُہۍ وٕچھِو، کانٛہہ انسان ٲسۍتن دُنیاہس اندر پننِس پانس ونان خبر کوتاہ بوٚڑ کلاکار، سُہ ٲسۍتن پننِس پانس دُنیاہُک ساروی کھۄتہٕ سمجھدار انسان سمجھان، لیکن توٚتامتھ چھُنہٕ سُہ سمجھدار، توٚتامتھ چھُنہٕ سُہ دیانتدار، یوٚتام نہٕ تٔمِس دیٖنُک سمجھ کرِ عطا رۄبِ کاینات۔ تِکیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، من يرد الله به خيرا يفقهه في الدين۔ فرمووُکھ، ییٚمِس سۭتۍ یژھان چھُو رۄب خٲر خٲہی کرٕنۍ، ییٚمِس سۭتۍ یژھان چھُو رۄب رٕژر کرُن، ییٚمِس سۭتۍ یژھان چھُو رۄب بلٲیی کرٕنۍ، تٔمِس چھُو دیٖنُک سمجھ کران عطا رۄبِ کاینات۔ یعنی اگر وۄنۍ دُنیاہس اندر، یعنی یِم امہِ ساتہٕ مکہٕکۍ یِم کُفار ٲسۍ، یِم ٲسۍ بٔڑۍ بٔڑۍ تاجر ٲسۍ، تجارت پیشہٕ ٲسۍ، لیکن یِمن اوس نہٕ دیٖنُک سمجھ امہِ ساتہٕ کینٛہہ۔ یوٚتام نہٕ أکِس انسانس، أکِس مُسلمانس دیٖنُک سمجھ یِیہِ، توٚتامتھ چھُ أمِس اندر فساد، توٚتامتھ چھُ أمِس اندر بگاڑ۔ اور اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَمہِ دیٖنُک سمجھ عطا، اَسہِ کٔرِن سکوٗنٕچ زندگی عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور ییٚلہِ یِمو کُفارو جواب دیُت، وقالوا إن نتبع الهدى معك نتخطف من أرضنا۔ اَمہِ پتہٕ چھُ یِہنٛدِس اَتھ جوابس واپس دِوان جواب ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ فرماوان چھُکھ اللہ تبارک و تعالیٰ سورہ قصص کہِ حوالہٕ، أولم نمكن لهم حرما آمنا يجبى إليه ثمرات كل شيء رزقا من لدنا ولكن أكثرهم لا يعلمون۔ یِمن چھُ کران بیان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ فرماوان چھُ، کیٛاہ تُہنٛدِ خٲطرٕ اوس نا مےٚ یہِ مکۃ المکرمہ امن و امانُک جگہ بنوومُت؟ تُہنٛدِ خٲطرٕ روزنہٕ خٲطرٕ اوس نا مےٚ سکوٗنُک یہِ جگہ بنوومُت؟ اور تۄہہِ اوسو نا بہٕ رزق کران عطا؟ یعنی یہِ نہٕ تُہنٛدِس وہم و گُمانس اندرٕے اوس، تِمو وتو تہِ اوسوٕ کران رزق عطا ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ ولکن اکثرہم لا یعلمون۔ لیکن یِم زن اکثریت تمہِ ساتہٕ لوٗکھ ٲسۍ یِمن اندر، یِم ٲسۍ نہٕ یہِ زانان کینٛہہ، یعنی یِمن اوس نہٕ یہِ معلوٗم کینٛہہ۔ تُہۍ چھِو مُسلمانو، اللہ تبارک و تعالیٰ ہن ساروی کھۄتہٕ بوٚڑ احسان یِمن کُفارن یاد پیاوناوان۔ فرمان چھُ، وٕچھِو، تُہنٛدِ خٲطرٕ اوس مےٚ یہِ مکۃ المکرمہ امن و امانُک جگہ بنوومُت۔ اتھ مُقدس جگہس پٮ۪ٹھ کوٚروٕ تۄہہِ مےٚ بسنُک توفیق عطا۔ تُہۍ چھِو یِم مکۃ المکرمہس اندر روزن وٲلۍ لوٗکھ چھِ، یِم چھِ واللہ چھِ یِم خۄش قسمت۔ یِم چھِ خۄش قسمت، تِکیازِ یِمن چھُ سُہ بہتریٖن جگہ کوٚرمُت عطا رۄبِ کایناتن۔ یِمن چھُ سُہ مُقدس جگہ کوٚرمُت عطا رۄبِ کایناتن۔ ییٚمہِ مُقدس جگہس پٮ۪ٹھ، یتھ مُقدس جگہس پٮ۪ٹھ تشریف ٲسۍ تھاوان ییٚمہِ کایناتٕکۍ سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ وٕچھِو تُہۍ مُسلمان، اسہِ چھُ ثٲبت گژھان کہِ اللہ تعالیٰ سٕنٛز بٔڑ نعمت یُس چھِ، سُہ چھُ یِہوٚے، ییٚلہِ اَسہِ رۄبِ کایناتن امن و امان آسہِ کوٚرمُت عطا۔ تُہۍ چھِو، اگر کانٛہہ اِنسان کرور پٔتۍ تہِ آسہِ، اگر أمِس خبر کۭژاہ بِلڈِنٛگ آسن بنٲیِتھ، خبر کۭتیاہ کمپلیکس آسنس بنٲیِتھ، خبر کۭژاہ تہِ گاڑِ آسنس، ہاے فاے گاڑِ آسنس، لیکن اگر نہٕ أمِس یہِ معاشرٕ اوس امن و امانُک معاشرٕ، یہِ لبہِ نہٕ زٕہٕے تہِ پنٕنۍ زندگی سکوٗنس اندر، یہِ لبہِ نہٕ زٕہٕے تہِ پنٕنۍ زندگی خۄشگوار زندگی، تِکیازِ أمِس آسہِ ہمیشہ پریشٲنی، أمِس آسہِ ہمیشہ غم آسان۔ پتہٕ ٲسۍتن أمِس خبر کوتاہ مال، خبر کۭژاہ دولت، لیکن امہِ باوجوٗد تہِ آسہِ یہِ پریشان آسان۔ اور امہِ حدیث مبارکہٕ سۭتۍ چھُ اسہِ مُسلمانو معلوٗم گژھان کہِ یُس زن بہتریٖن نعمت چھِ اسہِ اللہ تبارک و تعالیٰ سٕنٛز، سُہ گوٚو ییٚلہِ اسہِ اللہ تعالیٰ ہن امن و امان آسہِ کوٚرمُت عطا۔ تِکیازِ یِم چھِ تِم زٕ نعمژٕ، یعنی اکھ ییٚلہِ امن و امان آسہِ، بیٚیہِ ییٚلہِ اسہِ رزق آسہِ کوٚرمُت عطا رۄبِ کایناتن۔ یِمن دۄن نعمتن ہُنٛد چھُ خاص تذکر کران ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اور یِمنٕے دۄن نعمژن ہُنٛد تذکر کٔرِتھ آے یِمن کُفارن اسلام قبوٗل کرنٕچ دعوت دِنہٕ۔ اور بیٚیِس مقامس پٮ۪ٹھ چھُ، بیٚیِس جایہِ چھُ اللہ تبارک و تعالیٰ بیٚیہِ انداز یِمن دۄن نعمژن ہُنٛد تذکر کران، یِمن اسلام قبوٗل کرنٕچ دعوت دِوان۔ فرماوان چھُکھ رۄبِ کاینات، فرماوان چھُکھ خانہ کعبہ کِس رۄبہٕ سٕنٛدِ عبادتُک حُکم۔ یعنی یِمن چھُ یِوان وننہٕ، تۄہہِ چھُو خانہ کعبہ کِس رۄبہٕ سٕنٛدِ عبادتُک حُکم یِوان دِنہٕ۔ فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ۔ تۄہہِ گژھِو صرف خانہ کعبہ کِس رۄبہٕ سٕنٛز عبادت کرٕنۍ۔ کیازِ؟ الَّذِي أَطْعَمَهُم مِّن جُوعٍ وَآمَنَهُم مِّنْ خَوْفٍ۔ یعنی یُس تۄہہِ بۄچھِ ہتٮ۪ن چھُو کھیاوناوان تہٕ چاوناوان، یُس تۄہہِ بۄچھِ ہتٮ۪ن چھُو کھیاوناوان تہٕ چاوناوان، وَآمَنَهُم مِّنْ خَوْفٍ، اور بیٚیہِ چھُو تۄہہِ خوف اندرٕ نٮ۪بر کران۔ یعنی تُہنٛدیو دِلو اندر چھُ یہِ خوف کران نٮ۪بر رۄبِ کاینات، اور تۄہہِ چھُو امن تراوان، تۄہہِ چھُو سکوٗنٕچ زندگی کران عطا ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ لیکن رسول اکرم صلی اللہ علیہ وسلم یِمو چھِ یِمن دۄن نعمژن سۭتۍ ترٛیٚیِم نعمت تہِ کٔرمٕژ بیان۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم، من أصبح منكم معافى في جسده آمنا في سربه عنده قوت يومه فكأنما حيزت له الدنيا۔ فرماوان ییٚمہِ کائناتُک سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان ییٚمِس انسانس یعنی صبح اتھ حالتس اندر گژھِ، یُس صُبحن اتھ حالتس اندر وتھِ نِندرِ، أمِس آسہِ رۄبِ کائناتن، یہِ آسہِ رۄبِ کائناتن تتھ معاشرس اندر تھوٚومُت، یُس زن امن و امانُک معاشرٕ آسہِ۔ اور دوٚیِم چیٖز فرمووُکھ، أمِس آسہِ رۄبِ کائناتن أکِس دۄہس خٲطرٕ رزقُک انتظام کوٚرمُت، یعنی صبح پٮ۪ٹھ تہٕ شام تام آسہِ أمِس رزق میسر۔ اور تُہۍ وٕچھِو، أسۍ اگر پانس کُن نظر ترٛاوو، اَسہِ چھُ ؤری وادن خٲطرٕ آسان، ؤریَس خٲطرٕ، دۄن ترٛٮ۪ن ؤرین خٲطرٕ چھُ اَسہِ آسان گرس اندر رزق میسر۔ لیکن اتہِ آو بیان کرنہٕ، ییٚمِس أکِس دۄہس تہِ آسہِ رزق میسر۔ اور ترٛیٚیِم نعمت کٔرٕکھ بیان، یُس زن تندرست آسہِ، یُس زن صحت مند لبہِ پنُن پان۔ فرماوان، اگر یِم ترٛےٚ نعمژٕ أمۍ لبہِ پننِس اتھ صبحس اندر، یعنی پننہِ اتھ زندگی اندر، یہِ ٲسِن تِتھ پٲٹھۍ سمجھان پنُن پان خۄش قسمت، زن چھُ سورُے دُنیا تھوٚومُت أمِس خٲطرٕ جمع کٔرِتھ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ أسۍ تہِ کرو اللہ تعالیٰ ہس کُن دعا، اللہ تعالیٰ کٔرِن اَسہِ تہِ امن و امانٕچ زندگی عطا، اَسہِ تہِ کٔرِن سٲنِس رزقس، حلال رزقس کٔرِن برکت پروردگار، اَسہِ تہِ کٔرِن صحتِ کامل عطا پروردگار۔ یِم بٮ۪مار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ کٔرِنکھ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور تُہۍ چھِو، ییٚلہِ أسۍ پننِس یتھ مُلکس کُن چھِ نظر ترٛاوان، پننِس مُلکس اندر، پننہِ سوسایٹی اندر ییٚلہِ أسۍ نظر چھِ ترٛاوان، تُہۍ چھِو کۭتیاہ مُسلمان یِمن زن لوٗٹ مار چھُ یِوان کرنہٕ۔ آز چھُ زیادٕ، یعنی معاشرٕ بدامنی ہُنٛد شکار سپدیمٕتۍ۔ آز چھُ اکھ أکِس پٮ۪ٹھ یِوان زیادٕ ظُلم کرنہٕ، اکھ أکِس یِوان لوٗٹ مار کرنہٕ، ڈاکہٕ خٲنی یِوان ترٛاونہٕ۔ لیکن اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے محفوٗظ، اَسہِ بچٲیِن یِمو ڈاکہٕ زٔنیو نِش ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور خاص کر چھِ تِم اِنسان یِوان آز یتھ معاشرس اندر ٹارگیٹ بناونہٕ، یِم زن زیادٕ پہم آسن سربسجود گژھان اللہ تعالیٰ سٕنٛدِ دربار، یِم نہٕ اللہ تعالیٰ ہس بغٲر بدل کٲنٛسہِ برونٛہہ کَنہِ سجدٕ ترٛاوَن وٲلۍ آسن۔ آز چھِ زیادٕ ٹارگیٹ یِوان تِمے بناونہٕ۔ لیکن اللہ تعالیٰ کٔرِن اَسہِ حفاظت، اَسہِ بچٲیِن رۄبِ کائنات، سٲنِس عزتس کٔرِن رٲچھ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ تُہۍ چھِو کۭتیاہ مُسلمان چھِ، یعنی ان گِنت مُسلمان چھِ یِوان قتل کرنہٕ۔ کیازِ؟ یِم چھِ اللہ تعالیٰ ہس برونٛہہ کنہِ سجدٕ ترٛاوان، یِم چھِنہٕ اللہ تعالیٰ ہس، یِم چھِ حق ونان، یِم چھِ عقیدۂ توحید ونان۔ یعنی ییٚتہِ یُس پوٚز ونہِ، تٔمِس ژٔٹِو سا گردن۔ کیٛاہ یہِ چھا جٲیز؟ یعنی اکھ مُسلمان ناحق قتل کرُن، یہِ چھا جٲیز؟ ہرگز نہٕ مُسلمانو۔ تِکیازِ اکھ مُسلمان ناحق قتل کرُن، تُہۍ چھِو یہِ کوتاہ بوٚڑ گۄناہ آو قرار دِنہٕ۔ یِتھ پٲٹھۍ مکۃ المکرمہ آیہِ حرمت دِنہٕ، یِتھ پٲٹھۍ مکۃ المکرمہ آو حرمت وول قرار دِنہٕ، عظمت وول قرار دِنہٕ، یِتھے پٲٹھۍ آو أکِس مُسلمان سُنٛد خوٗن تہِ حرمت وول قرار دِنہٕ۔ یِتھ پٲٹھۍ ذوالحجُک رٮ۪تھ آو حرمت وول قرار دِنہٕ، یِتھے پٲٹھۍ آو مُسلمان سُنٛد خوٗن قرار دِنہٕ، یعنی حرمت وول۔ یِتھ پٲٹھۍ یومِ عرفہ آو حرمت وول قرار دِنہٕ، یِتھے پٲٹھۍ آو مُسلمان سُنٛد خوٗن تہِ حرمت وول قرار دِنہٕ۔ تِکیازِ حضرت جابر رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، یومِ عرفہ اوس، خطبہٕ چھِ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أتھۍ خطبس اندر چھِ فرماوان رسول اکرم صلی اللہ علیہ وسلم، فرماوان، "إن دماءكم وأموالكم حرام عليكم كحرمة يومكم هذا في شهركم هذا في بلدكم هذا۔" یعنی فرمو رسول اکرم صلی اللہ علیہ وسلم، بے شک چھُ تُہُنٛد خوٗن حرمت وول۔ یہِ چھُ تِتھے پٲٹھۍ حرمت وول، یِتھ پٲٹھۍ یہِ رٮ۪تھ چھُ حرمت وول، یِتھ پٲٹھۍ تُہنٛدِ خٲطرٕ یہِ دۄہ چھُ حرمت وول، یعنی یومِ عرفہ یِتھ پٲٹھۍ حرمت وول چھُ۔ یِتھے پٲٹھۍ چھِ اہمیت آمٕژ دِنہٕ، عظمت آمٕژ دِنہٕ، فضیلت آمٕژ دِنہٕ اَتھ مُسلمان سٕنٛدِس خوٗنس تہِ۔ اور یُس أکِس مُسلمانس ناحق قتل کرِ، یعنی بے گۄناہ قتل کرِ، فرمان زن کٔر أمۍ سٲرٕے اِنسٲنیت قتل۔ تِکیازِ اللہ تبارک و تعالیٰ کرن بیان سورہ مائدہ کہِ حوالہٕ کران رۄبِ کائنات بیان، من قتل نفسا بغیر نفس او فساد فی الارض فکأنما قتل الناس جمیعا ومن احیاها فکأنما احیا الناس جمیعا۔ فرماوان، یُس شخص معاشرس اندر فساد تُلنہٕ خٲطرٕ کٲنٛسہِ مُسلمانس چھُ ٹارگیٹ بناوان، کٲنٛسہِ مُسلمانس چھُ یژھان ناحق قتل کرُن، اور أمۍ سُنٛد مقصد چھُ یِہوٚے آسان کہِ بہٕ تُلہٕ یتھ معاشرس اندر فساد۔ فرماوان، أمِس مُسلمانس، أمِس قتل کرن وٲلِس چھُ تِتھ پٲٹھۍ عذابس اندر کران گرفتار، تیوٗتاہ عذاب دِوان رۄبِ کائنات، زن چھِ أمۍ سٲرٕے انسٲنیت آسان قتل کٔرمٕژ، میانیو یارو۔ یعنی یُس اکھ انسان أکِس مُسلمانس ناحق قتل کرِ، فرماوان، یہِ چھُ تِتھ پٲٹھۍ اللہ تعالیٰ سٕنٛدِس دربارس منٛز جُرم دار، خطا کار، زن چھن سٲرٕے انسٲنیت کٔرمٕژ قتل۔ اور یُتُے یوتن نہٕ کینٛہہ، یُس أکِس مُسلمانس قتل کرِ بے گۄناہ، پانٛژھ وعید آیہِ أمِس پٮ۪ٹھ، یعنی پانٛژھ سخت وعید آیہِ أمِس پٮ۪ٹھ بوزناونہٕ از طرفِ حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ فرماوان، ومن یقتل مؤمنا متعمدا فجزاؤه جهنم خالدا فيها وغضب الله عليه ولعنه وأعد له عذابا عظيما۔ فرماوان، یُس أکِس مومنس قصدن قتل کرِ، یعنی جان بوٗجھ کے یُس أکِس مومنس قتل کرِ، پانٛژھ وعید آیہِ أمِس پٮ۪ٹھ بوزنہٕ۔ گۄڈٕنِچ وعید فرمووُکھ کہِ أمِس خٲطرٕ چھُ جہنم، یعنی أمِس کرِ داخلِ جہنم پروردگار۔ دوٚیِم وعید کہِ یہِ چھُ ہمیشہ خٲطرٕ أتھۍ جہنمس اندر، یعنی أمِس کڑِ نہٕ وۄنۍ أمۍ جہنم اندر نٮ۪بر ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اور ترٛیٚیِم وعید آو أمِس پٮ۪ٹھ بوزناونہٕ کہِ أمِس پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد غضب، أمِس پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد قہر۔ ژوٗرِم وعید کٔرٕکھ بیان کہِ أمِس پٮ۪ٹھ چھُ ہمیشہ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ لعنت وسان، یعنی یہِ چھُ لعنتُک گرفتار گژھان۔ اور پٲنٛژِم وعید کٔرٕکھ بیان کہِ یہِ چھُ أکِس بٔڑِس عذابس اندر، یعنی أمِس خٲطرٕ چھُ بوٚڑ عذاب تھوٚمُت کٔرِتھ تیار رۄبِ کائناتن، سُہ گوٚو نارِ جہنم۔ اللہ تعالیٰ بچٲیِن اَسہِ اَمہِ نِش، اَسہِ دِیِن نجات ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اور حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یِمنٕے کرن اکھ شخص سوال، اے عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یعنی فرماوان چھُکھ، اکھ انسان اوس، یعنی اگر یہِ أکِس مومن انسانس قتل کرِ، یعنی یہِ چھُنہٕ اکھ عام انسان کینٛہہ، یہِ آو اکھ مومن انسان بیان کرنہٕ۔ اگر أمِس مومن انسانس یہِ قتل کرِ، امہِ پتہٕ اگر أمۍ ایمان اوٚن، اگر أمۍ امہِ پتہٕ توبہٕ کوٚر، اگر أمۍ امہِ پتہٕ ہدایتٕچ وتھ رٔٹ، کیٛاہ أمِس دِیا نجات رۄبِ کائنات؟ لیکن عبداللہ بن عباس کرن بیان رضی اللہ تعالیٰ عنہ، فرماوان چھُکھ، ہلاک گٔژھِن سا سُہ شخص، أمِس کِتھ پٲٹھۍ کرِ ہدایت رۄبِ کائنات؟ تِکیٛازِ مےٚ چھُ پانہٕ بوٗزمُت از دہانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ يجبي القاتل والمقتول يوم القيامة متعلق برأس صاحبه يقول: رب سل هذا لم قتلني۔ فرماوان چھُکھ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، مےٚ چھُ پانہٕ بوٗزمُت از دہانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم کہِ ییٚلہِ قیامت گژھِ برپا، ییٚلہِ قیامت گژھِ برپا، فرماوان یِم دۄشوے شخص یِن جمع کرنہٕ، یِم دۄشوے شخص یِن اللہ تعالیٰ سٕنٛدِس دربارس اندر کھڑا کرنہٕ۔ اکھ آسہِ قاتل تہِ، بیٚیہِ آسہِ مقتول، یعنی قتل کرن وول، قتل گژھن وول۔ یِم دۄشوے آسن اللہ تعالیٰ سٕنٛدِ دربار کھڑا۔ اور یُس قتل آسہِ آمُت کرنہٕ، أمِس آسہِ اَمہِ ساتہٕ پننِس جسمس سۭتۍ یہِ گردن لٲگِتھ مُسلمانو۔ مگر یِہوٚے شخص کرِ بیان، یِہوٚے یُس قتل آسہِ آمُت کرنہٕ، یِہوٚے کرِ سوال رۄبِ کائناتس، اے میانہِ رۄبا، کیٛاہ أمِس شخصس پرٛژھ سا ژٕ، مےٚ کُس غلطی ٲس کٔرمٕژ دُنیاہس اندر، مےٚ کُس خطا اوس کوٚرمُت دُنیاہس اندر، أمۍ کیٛازِ کوٚرُس بہٕ دُنیاہس اندر قتل؟ یعنی أمۍ کیٛازِ کوٚرُس بہٕ قتل دُنیاہس اندر؟ أمۍ کیٛازِ واتنوو مےٚ تکلیف؟ أمۍ کیٛازِ دیُت مےٚ یہِ سزا؟ مےٚ کُس غلطی اوس؟ فرماوان ابن عباس رضی اللہ تعالیٰ عنہ، فرماوان، اللہ تعالیٰ سُنٛد چھُم قسم، ییٚلہِ رۄبِ کائناتن یہِ آیت مبارک کٔر نٲزِل، ومن یقتل مؤمنا متعمدا فجزاؤه جہنم، فرمان، امہِ پتہٕ آیہِ نہٕ یہِ منسوخ کرنہٕ کینٛہہ۔ یعنی امیُک مطلب گوٚو، ییٚمۍ اکھ مومن قتل کوٚر، ومن یقتل مؤمنا متعمدا، ییٚمۍ اکھ مومن قتل کوٚر قصدن، یعنی جان بوٗجھ کے ییٚمۍ اکھ مومن کوٚر قتل، فجزاؤه جہنم، أمۍ سٕنٛدِ خٲطرٕ چھُ جہنم۔ تِکیٛازِ اکھ مومن، یعنی یہِ چھُنہٕ اکھ عام انسان، اکھ عام مسلمان کینٛہہ، بلکہِ آو اتٮ۪ن لفظ بیان کرنہٕ مومن، پرہیزگار، متقی۔ یُس أکِس مومنس قتل کرِ، أمۍ سٕنٛدِ وجہ سۭتۍ چھُ یتھ دیٖنِ اسلامس واتان ٹھیس، یتھ دیٖنِ اسلامس واتان تکلیف، سارنٕے مسلمانن واتان تکلیف۔ فرماوان، فجزاؤه جہنم، اور أمۍ سٕنٛدِ خٲطرٕ چھُ تھوٚومُت جہنم تیار کٔرِتھ ذاتِ پاکِ حضرت اللہ۔ اور یُتُے یوت نہٕ کینٛہہ، فرماوان، اگر اکھ مومن قتل یی کرنہٕ اور أمِس قتل کرنس اندر آسہِ سورُے دُنیا شریٖک، یعنی أکِس مومنس خٲطرٕ اگر سورُے دُنیا آسہِ شریٖک قتل کرنس منٛز أمِس، فرماوان حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ، بیٚیہِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یِم دۄشوے کران بیان، فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، لو ان اہل السماء والارض اشترکوا فی دم مؤمن لأکبہم اللہ فی النار۔ فرماوان، اگر أمِس مومنس سورُے دُنیا چھُ قتل کرنس اندر شریٖک، یِمن سارنٕے تہِ کرِ جہنم رسید رب کائنات، یعنی یِمن سارنٕے کرِ جہنمس اندر دٲخل پروردگار أکِس مومن سٕنٛدِ خٲطرٕ۔ تُہۍ چھِو پانے وۄنۍ کۭژاہ عظمت، کۭژاہ فضیلت چھِ أکِس مومنس اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ یِہوٚے اہمیت تہٕ عظمت عطا، اَسہِ تہِ بنٲیِن بہتریٖن انسان، بہتریٖن مسلمان رب کائنات۔ اور روزِ قیامت دۄہ ییٚلہِ برپا گژھِ، اَتہِ یی گۄڈٕنٮ۪تھ أتھۍ اندر حساب ہٮ۪نہٕ، یعنی أتھۍ خوٗنس یی گۄڈٕ حساب ہٮ۪نہٕ۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو، اول ما یقضی بین الناس یوم القیامۃ فی الدماء۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ روزِ محشرس اندر حساب لگہِ، گۄڈٕنٮ۪تھ یی أتھۍ خوٗنس حساب ہٮ۪نہٕ، یعنی أتھۍ خوٗنس بدلہٕ ہے گۄڈٕ حساب رب کائنات۔ اوے چھُ اَسہِ مسلمانن پٮ۪ٹھ فرض، اَسہِ سارنٕے پٮ۪ٹھ فرض کہِ أسۍ گٔژھۍ پنُن دامن امہِ نِش بچاوُن، تِکیازِ أسۍ گٔژھۍ نہٕ اتھ گۄناہس اندر گژھٕنۍ گرفتار، ییٚمہِ گۄنہٕکہِ وجہ سۭتۍ أسۍ واتو از نارِ جہنم۔ تِکیازِ یہِ چھُ واریاہ سخت جگہ، یہِ چھُ واریاہ بدتریٖن جگہ۔ اللہ تعالیٰ دِیِن اَسہِ اَمہِ جگہ نِش نجات، اَسہِ مہ ہٲیِن اَمیُک بُتھُے رب کائنات، اَسہِ تھٲیِن محفوٗظ پروردگار۔ اور اَسہِ سارنٕے پَزِ، أسۍ گٔژھۍ اَمہِ ناحق قتلہٕ نِش پَنُن پان، پَنُن دامن صاف تہٕ پاک تھاوٕنۍ اور اَسہِ دی نجات رب کائنات۔ تِکیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، من لقي الله لا يشرك به شيئا لم يتند بدم حرام دخل الجنة۔ فرماوان، یُس شخص ملاقات کرِ اللہ تعالیٰ سۭتۍ اتھ حالتس منٛز، یعنی أمِس اتھ حالتس منٛز ملاقات سپدِ رب کائناتس سۭتۍ کہِ سُہ آسہِ نہٕ اللہ تعالیٰ سۭتۍ شریٖک ٹھہراوان، سُہ آسہِ صرف عبادت کران رب کائنات سٕنٛز۔ اور دوٚیِم چیٖز فرمووُکھ، أمۍ آسہِ نہٕ ناحق قتل کوٚرمُت کینٛہہ۔ فرمان، ییٚمِس یِم زٕ چیٖز یِن لبنہٕ، دخل الجنہ، أمِس کرٕ بہٕ داخلِ جنت عطا ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ محترم سامعین کرام، تُہۍ چھِو، یُس یہِ قتلِ ناحق چھُ، یہِ کوتاہ بوٚڑ جُرم آو قرار دِنہٕ، یہِ کوتاہ بوٚڑ گۄناہ آو قرار دِنہٕ۔ اور اَسہِ کۭژاہ کوٗشِش پَزِ کَرٕنۍ، یعنی اَمہِ نِش پَنُن پان بچاوُن، اَمہِ نِش پَنُن پان پَتھ رَٹُن، یا کٲنٛسہِ مُسلمانَس ظُلُم کَرُن، کٲنٛسہِ ہٕنٛدِس عزتس ٹھیس واتناوُن، کٲنٛسہِ ہٕنٛدِس مال و دولتس نۄقصان واتناوُن۔ اور اَسہِ پَزِ اَمہِ نِش واریاہ زیادٕ، یعنی پَتھ روزُن، اجتناب کَرُن یِمو کامیو نِش، یِمو کامیو نِش پَنُن پان بچاوُن۔ ییٚلہِ أسۍ یِمو کامیو نِش پَنُن پان بچاوو دُنیاہَس اندر، اَسہِ چھِ اُمید کہِ اَسہِ بچایہِ روزِ محشرس اندر تہِ جہنم کہِ نارٕ نِش ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ تِکیٛازِ تُہۍ چھِو مُسلمانو، یُس یہِ امن و امان چھُ، تُہۍ چھِو یہِ کِتھ پٲٹھۍ گژھِ یتھ معاشرس اندر قٲیِم؟ امن و امان قٲیِم کرنہٕ خٲطرٕ چھُ ضروٗری گۄڈٕنیُک سبب، سُہ گوٚو ایمان۔ یعنی گۄڈٕنیُک سبب، ییٚلہِ أکِس مُسلمانس اندر ایمان یی لبنہٕ، تیٚلہِ ہیٚکہِ یہِ امن و امانٕچ زندگی گُزر بسر کٔرِتھ۔ تِکیٛازِ فرمو اللہ تبارک و تعالیٰ ہن، فمن آمن وأصلح فلا خوف عليهم ولا هم يحزنون۔ فرماوان، یُس شخص ایمان انہِ، امہِ پتہٕ پننِس پانس اصلاح کرِ، یعنی أمِس کٕم غلطی چھِ گژھان، أمِس یہِ کیٛاہ چھُ تِم کامہِ کران، یِمو کامیو سۭتۍ لوٗکن چھُ تکلیف واتان، یِمو کامیو ذٔریعہٕ أمۍ سٕنٛدِس مُسلمان بٲیِس، أمۍ سٕنٛدٮ۪ن ہمساین، أمۍ سٕنٛدٮ۪ن رشتہٕ دارن، أمۍ سٕنٛدٮ۪ن عزیز و اقاربن چھُ تکلیف واتان۔ فرمان، أمِس چھُ تِمو کامیو نِش پتھ روزُن، أمِس چھُ تِمو کامیو نِش اجتناب کرُن۔ اور ییٚلہِ یِمو کامیو نِش اجتناب کرِ، فرماوان، یہِ گژھِ نہٕ زٕہٕنۍ تہِ غمگیٖن۔ فلا خوف عليهم ولا هم يحزنون۔ فرماوان، أمۍ سٕنٛدِس دِلس اندر گژھِ نہٕ زٕہٕنۍ تہِ خوف پٲدٕ، سوائے حضرت اللہ جل شانہ جل ذکرہ۔ اور أمِس کرِ اللہ تبارک و تعالیٰ سکوٗنٕچ زندگی عطا، أمِس کرِ اللہ تعالیٰ بہتریٖن زندگی عطا۔ اور اگر سٲری مُسلمان پٔزۍ پٲٹھۍ مومن بنن، یعنی مُسلمان چھِ أسۍ سٲری الحمدللہ، لیکن ییٚلہِ وۄنۍ سٲری مُسلمان مومن بنن، یعنی مومن گوٚو سُہ انسان یُس نہٕ زٕہٕنۍ تہِ کٲنٛسہِ تکلیف واتنایہِ۔ یعنی اگر اورٕ کانٛہہ تکلیف واتنایہِ، أسۍ گٔژھۍ صبر کرٕنۍ۔ اگر اورٕ کانٛہہ لیٚکھ ژارِ، أسۍ گٔژھۍ تتھ پٮ۪ٹھ صبر کرٕنۍ۔ اگر اورٕ کانٛہہ بُرٕ بلہٕ ونہِ، أسۍ گٔژھۍ یورٕ صبر کرٕنۍ، تِکیٛازِ یی چھِ أسۍ ہیٚچھنٲومٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ چھِو تِہنٛدِ کھۄتہٕ عزت دار شخص نہ اوس یتھ دُنیاہس اندر کانٛہہ اور نہ یی یتھ دُنیاہس اندر کانٛہہ۔ تُہۍ چھِو ییٚلہِ تِمن آسہِ یِوان پامہٕ دِنہٕ، تُہۍ چھِو تِمن ٲس، تِم یِمو وتو ٲسۍ نیران، تِمن ٲسۍ کٔنٛڈۍ یِوان چھکنہٕ وتن منٛز، تِمن ٲس لژھ یِوان پٮ۪ٹھٕ ترٛاونہٕ، تِمن ٲسۍ تکلیف یِوان دِنہٕ، تِمن ٲسۍ بُرٕ بلہٕ ونان، لیکن تِم ٲسۍ اتھ پٮ۪ٹھ صبر کران۔ تِم ٲسۍ اتھ پٮ۪ٹھ صبر کران اور تِم ٲسۍ یورٕ رٕتیو اخلاق سان پیش یِوان، رٕتۍ کردار ٲسۍ یورٕ واپس ہاوان۔ یِمو اخلاقو ذٔریعہٕ، کردارو ذٔریعہٕ اوس یِمن کُفارن اثر گژھان۔ یِم ٲسۍ دیٖنِ اسلامس کُن یِوان۔ تُہۍ چھِو آز تہِ اگر أسۍ وٕچھو، أسۍ چھِ یتھ سماجس اندر بسان، ییٚتہِ زن اکثریت مُسلمانن ہٕنٛز چھِ یِوان لبنہٕ، لیکن مُسلمان آسنہٕ باوجوٗد چھِنہٕ أسۍ نماز پرنہٕ خٲطرٕ تیار۔ مُسلمان آسنہٕ باوجوٗد چھِنہٕ أسۍ پننِس مٲلِس ماجہِ سۭتۍ، پننٮ۪ن بیٚنٮ۪ن باین سۭتۍ، پننٮ۪ن عزیز و اقاربن سۭتۍ رُت سلوٗک کرنہٕ خٲطرٕ تیار کِہیٖنۍ تہِ۔ تُہۍ چھِو، ییٚلہِ أسۍ تہِ یعنی تِمے طریٖقہٕ اپناوو، سُے طریٖقہٕ اپناوو یُس طریٖقہٕ ہٲیِتھ گٔے یتھ اُمتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ سارنٕے کرِ سکوٗنٕچ زندگی عطا، اسہِ سارنٕے کرِ رٕژر تہٕ بلٲیی عطا ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور ییٚلہِ اکھ انسان تِم سٲری تقاضہٕ پوٗرٕ کرِ، یِم تقاضہٕ اسہِ بیان چھِ آمٕتۍ کرنہٕ قرآنِ مجیدس اندر، یا یِم تقاضہٕ اسہِ بیان کٔرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ بنہِ سون معاشرٕ، بنہِ تیٚلہِ امن و امانُک معاشرٕ۔ یعنی اسہِ کرِ سکوٗنٕچ زندگی عطا پروردگار۔ تِکیازِ یہِ چھُ ساروی کھۄتہٕ بٔڑ نعمت اللہ تعالیٰ سٕنٛدِ طرفہٕ، ییٚمِس زن سکوٗن آسہِ کوٚرمُت عطا ربِ کائنات۔ تُہۍ وٕچھِو، أسۍ اگر پننِس سماجس کُن کیٛاہ، أسۍ اگر پننٮ۪ن گرن کُن نظر ترٛاوو، سانٮ۪ن گرن اندر تہِ چھُنہٕ یِوان وٕنکیٚنس سکوٗن لبنہٕ کینٛہہ۔ سانٮ۪ن گرن اندر تہِ چھُنہٕ یِوان وٕنکیٚن امن و امان لبنہٕ کینٛہہ۔ یعنی أکِس بٲیِس چھُنہٕ بیٚیِس بٲیِس سۭتۍ، یعنی یہِ چھُنہٕ أمِس سۭتۍ رٕتہِ سلوٗک سان پیش یِوان کینٛہہ۔ موج چھَنہٕ کورِ سۭتۍ رٕتہِ سلوٗک سان پیش یِوان۔ نیٚچوٗ چھُنہٕ پننِس گوٚبرِس سۭتۍ، یعنی اطمینان سان ہٮ۪کان، یعنی زندگی گُزر بسر کٔرِتھ۔ سانٮ۪ن گرن اندر تہِ چھُ فساد، سٲنِس سماجس اندر چھُ فساد۔ اللہ تعالیٰ ہس کُن کرو دعا، اللہ تعالیٰ بنٲیِن سٲنۍ گرٕ امن و امانٕکۍ گرٕ، سٲنۍ گرٕ بنٲیِن، سانٮ۪ن گرن کٔرِن سکوٗن عطا، اطمینان عطا، سون معاشرٕ بنٲیِن امن و امانُک معاشرٕ۔ وآخر دعوانا أن الحمد لله رب العالمين.